تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن المسلمين والمسلمات والمؤمنين والمؤمنات والقانتين والقانتات والصادقين والصادقات والصابرين والصابرات والخاشعين والخاشعات والمتصدقين والمتصدقات والصائمين والصائمات والحافظين فروجهم والحافظات والذاكرين الله كثيرا والذاكرات أعد الله لهم مغفرة وأجرا عظيما. وعن أبو هريرة رضي الله تعالى عنه عن النبي صلى الله تعالى عليه وسلم قال: الإيمان بضع وستون شعبة، والحياء شعبة من الإيمان. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم حاسبنا حسابا يسيرا. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم إنا نسألك التقى والعفاف والغنى. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد، ثنا، شکر تس معبودِ برحقس کُن، یُس کُن تہٕ یکتا چھُ، ییٚمہِ کائنات وجودس اندر أنۍ، ییٚمِس نہٕ اتھ اندر کانٛہہ شریٖک اوس، نہ اوسُس کانٛہہ وزیٖر، نہ اوسُس کانٛہہ مشیٖر۔ منزہ تہٕ پاک چھُ امہِ ذاتِ پاکہِ حضرتِ اللہ جل و علا، ییٚمۍ اللہ تبارک و تعالیٰ ہن یہِ کائنات بنوو، یہِ کائنات سجووُن، یتھ کائناتس دِژٕن زیٖنت۔ مگر قرآنِ مجیدس اندر کوٚرُن بیان، زُیِّنَ لِلَّذِينَ كَفَرُوا الْحَيَاةُ الدُّنْيَا۔ یتھ دُنیاہس آیہِ زیٖنت دِنہٕ کٲفرن ہٕنٛدِ خٲطرٕ۔ کٲفرن ہٕنٛدِ خٲطرٕ آو سجاونہٕ یہِ دُنیا۔ یہِ زیٖنت چھنہٕ با ایمان سٕنٛدِ خٲطرٕ کینٛہہ۔ با ایمانس چھُ ٲخرتس اندر زیٖنت۔ مگر یُس ییٚتہِ کمایہِ، یُس ییٚتہِ عمل کرِ، أمِس چھُنہٕ دُنیاہس سۭتۍ کِہیٖنۍ۔ أمِس چھُ فرماوان کائناتُک امام حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، فرماوان چھُس، یہِ دُنیا چھُ مومنہٕ سٕنٛدِ خٲطرٕ قٲد خان، جیل خان، کٲفرٕ سٕنٛدِ خٲطرٕ چھُ جنت۔ گوٚو، مومنس چھُنہٕ ییٚتہِ قرار۔ مومن چھُ ژھانڈان ٲخرت، مےٚ گوٚژھ ٲخرت بہتر بناوُن پروردگار۔ بہرحال، اللہ تبارک و تعالیٰ ہس کُن بے شمار حمد و ثنا۔ امہِ پتہٕ ٲسِن بے شمار درود سلام بر ذاتِ مقدس حضرت سید العرب والعجم صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ، یِم سٲنۍ رہبر، رہنما مقرر کٔرۍ پروردگارن، یِمو أسۍ دیٖن ہیٚچھنٲے، یِمو أسۍ احکام ہیٚچھنٲے، یِمو أسۍ دُنیاہس اندر یہِ زندگی گُزارنُک طریٖقہٕ ہیٚچھنٲے۔ سادگی کٔر پسند محمد عربی صلی اللہ تعالیٰ علیہ وسلمو پنٕنۍ زندگی۔ سادگی ٲسٕکھ زیادٕ پسند۔ أسۍ چھِ سٲری ونان، ییٚلہِ ہسا پٔتِم زمانہٕ اوس، 50 ؤری برونٛٹھ سکوٗن اوس آسان، آرام اوس، پریشٲنی ٲسٕے نہٕ، سادگی ٲس۔ ییٚلہِ زن انسانس کُنہِ وقتہٕ بتہٕ تہِ اوس نہٕ پٮ۪ونٕے، مگر یہِ اوس بہتریٖن زندگی گُزاران۔ یہِ چھِ پرٛٲنۍ ونان، سٲنۍ بُزرگ ونان، حالات تہِ ٲسۍ ٹھیٖک اور پریشٲنی ٲسٕے نہٕ، سکوٗن اوس تمہِ وقتہٕ۔ مگر آز چھُ ہر کانٛہہ چیٖز مُسلمانس، یہِ کینٛژھا یہِ ژھانٛڈِ، تہِ چھُس آسان حٲضِر، یہِ کینٛژھا ییٚمیُک تمنا کرِ، سُہ چھُس حٲضِر آسان، تہِ تہِ بنہِ آز۔ رۄپیہِ تہِ بنہِ، مال تہِ بنہِ، ہر کانٛہہ چیٖز بنہِ، مگر آرام چھُنہٕ کینٛہہ، سکوٗن چھُنہٕ کینٛہہ۔ مگر سکوٗن اوس تٔتھۍ زندگی، یۄس زندگی پسند کٔر محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، سادگی ہٕنٛز زندگی۔ بہرحال، پٔتمہِ جمعُک موضوع، ییٚمہِ ساتن مہاجر تہٕ انصارن ہٕنٛز خواتین، یِمو وُچھ ازواج مطہراتو، یِمن سٮ۪ٹھاہ نان نف دُنیاہٕچ زندگی، دُنیاہٕچ زیب زینت، یِمو کوٚر عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن خواتیٖنن حض چھِ مہاجرن ہٕنٛزن، انصارن ہٕنٛزن نان نفقہٕ سٮ۪ٹھاہ۔ یِمن چھِ دیار، یِمن چھِ رۄپیہِ، یِمن چھُ مال اور یِمن چھِ سٮ۪ٹھاہٕے دولت۔ اَسہِ تہِ دِیِو حض، سانہِ خٲطرٕ دِیِو حض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر مال اوس نہٕ جمع آسان، مال اوس نہٕ جمع محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ مگر یِمو ژھوڑ مال، یِمو کوٚر عرض، اَسہِ دِیِو حض مال، نان نفقس کٔرِو حض ہُرٮ۪ر یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اَمہِ ساتہٕ چھِ نکاحس اندر نو، یعنی خاندار محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ازواج مطہرات، نو چھِ، نووٕے ژھوڑ مال۔ ییٚتہِ چھِ از أکِس اِنسانس اکھ خاتوٗن تہِ گۄبان۔ ییٚمہِ ساتہٕ کینٛہہ ژھانڈان چھَس، یہِ چھِ أمِس تہِ گۄبان اَمہِ ساتہٕ، ییٚمہِ ساتہٕ مال آسٮ۪س۔ مگر تَمہِ ساتہٕ کیٛاہ آسہِ سپدیومُت محمد عربی صلی اللہ تعالیٰ علیہ وسلمس، ییٚمہِ ساتہٕ نوَو خاندارنیو مال ژھوڑ، دُنیاہٕچ زیبہٕ زیٖنت ژھوڑ۔ غمگیٖن گوٚو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ علیحدگی کٔرٕکھ پسند۔ یِمن نِش روٗدۍ الگ أکِس رٮ۪تس۔ أکِس رٮ۪تس چھِ پننٮ۪ن ازواج مطہراتن نِش محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ریٚتۍ آو جبریل امین علیہ السلام وحی ہٮ۪تھ، یا ایھا النبی، پروردگار چھُس فرماوان، اے میانہِ ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، قل، کٔرِو حض بیان، فرمٲیِو حض، لأزواجک، پننٮ۪ن ازواج مطہراتن، یِمن ؤنِو، ان کنتن تردن الحیات الدنیا وزینتہا، اگر تُہۍ یژھان چھِو دُنیہٕچ زندگی، دُنیہٕچ زیب و زینت، دُنیہٕچ خوشی، دُنیاہس اندر مال، فتعالین، ؤلِو، فتعالین امتعکن، اور بہٕ دِمہو یہِ مال، بہٕ دیاناوہو یہِ مال، واسرحکن سراحا جمیلا۔ امہِ مال دِنہٕ پتہٕ کرہو بہٕ پننہِ گرِ اندر بہتریٖن انداز، خوشی سان پننہِ گرِ اندر رۄخصت۔ ؤتھِو گٔژھِو پنُن پنُن گرٕ مال ہٮ۪تھ۔ ییٚلہِ تُہۍ مال چھِو یژھان، ییٚلہِ تُہۍ دُنیہٕچ زیب و زینت چھِو یژھان، ییٚلہِ تُہۍ دُنیہُک رۄپیہِ تہٕ دینار تہٕ درہم چھِو یژھان اور دُنیا چھِو ژھانڈان، اَمِچ زینت چھِو ژھانڈان، ؤلِو یِیِو، بہٕ دیاناوہو کینٛژھا، مگر بہٕ کرہو پننہِ گرِ اندر رۄخصت۔ ؤتھِو گٔژھِو پنُن پنُن گرٕ۔ وَإِن كُنتُنَّ تُرِدْنَ اللَّهَ وَرَسُولَهُ وَالدَّارَ الْآخِرَةَ۔ اگر تُہۍ یژھان چھِو، پسند چھُ اَسہِ پروردگار، پسند چھُ اَسہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، وَالدَّارَ الْآخِرَةَ، بیٚیہِ چھُو پسند ٲخرتُک گرٕ، فَإِنَّ اللَّهَ أَعَدَّ لِلْمُحْصَنَاتِ مِنْكُنَّ أَجْرًا عَظِيمًا۔ فرماوان چھُ، تیٚلہِ چھُ پروردگار تۄہہِ احسان کرن والٮ۪ن ہُنٛد نیکوکار، یِمن نیک کٲم کرن، نیک عمل کرن، یِہنٛدِ خٲطرٕ چھُ پروردگارن بوٚڑ بارٕ اجر تھوٚومُت تیار تیٚلہِ۔ اجرا عظیما، بوٚڑ اجر چھُ تیٚلہِ رۄبہٕ سٕنٛدِس دربارس اندر۔ یہِ کٔرِو فٲصلہٕ، کیٛاہ چھُو کرُن؟ ؤتھِو کٔرِو مشورٕ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس ووٚنُکھ گۄڈٕنیتھ۔ گۄڈٕنیتھ ووٚنُس، کیٛاہ چھُے کرُن؟ یِتھَے کٔنۍ ووٚنُکھ باقٕے ازواج مطہراتن تہِ، تُہۍ کٔرِو مشورٕ پننٮ۪ن بابہٕ صٲبن سۭتۍ، پننٮ۪ن مالٮ۪ن سۭتۍ، کیٛاہ چھُو کرُن؟ مگر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ بیان فرماوان، نہ حظ، بہٕ کِتھ کٔنۍ کرٕ؟ کیٛاہ کرٕ بہٕ یہِ مشورٕ اتھ بارس اندر؟ بہٕ حظ چھَس یژھان پروردگار بیٚیہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم بیٚیہِ ٲخرتُک گرٕ۔ أسۍ حظ چھِ یی پسند کران۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ساروٕے ازواج مطہراتو ووٚن یِہوٚے کتھ، یِہوٚے واپس جواب، اسہِ حظ چھُ پسند خدا، اسہِ حظ چھُ پسند محمد رسول اللہ، اسہِ حظ چھُ پسند ٲخرتُک گرٕ۔ کیازِ تِمن اوس یقین، تِمن اوس ایمان، تِمن اوس بھروسہٕ، تِمن اوس توکل اتھ قرآنِ مجیدس پٮ۪ٹھ۔ تِمو دوٚپ، نہ، اَسہِ چھُ پسند پروردگار، اَسہِ چھُ پسند محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور فرمووُکھ پروردگارن، تُہنٛدِ خٲطرٕ چھُ زبردست اجر، سٮ۪ٹھاہ بوٚڑ اجر رۄبہٕ سٕنٛدِس دربارس اندر۔ تِمن اوس یقین ٲخرت کِس دۄہس پٮ۪ٹھ، تِمن اوس بھروسہٕ جنتی پروردگار۔ کیازِ تِمن اوس پوٗرٕ یقین اتھ قرآنِ مجیدس پٮ۪ٹھ۔ یا تِمو دیُت واپس جواب، دوٚپُکھ، نہ، اسہِ چھُنہٕ پسند دُنیا کینٛہہ، اسہِ چھُنہٕ پسند یہِ دُنیاہٕچ زیب و زیٖنت کینٛہہ۔ تِمو کوٚر ناپسند، تِمو کوٚر پسند ٲخرتُک دۄہ، تِمو کوٚر پسند پروردگار، تِمو کوٚر پسند محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ ٲس تِمن فکر، یہِ ٲس تِمن، یعنی امیُک آسہِ انتظارس، یعنی اسہِ چھُ پسند محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ چھُ فرماوان بیٚیہِ سبق یِہنٛدِ خٲطرٕ، سبق پرنن یِہنٛدِ خٲطرٕ پروردگار فرماوان کیٛاہ وَنہِ یِمن ازواج مطہراتن، یا نساء النبی، اے نبی محترم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛزو خاندارنیو، من یأت منکن بفاحشۃ مبینۃ، یۄس تۄہہِ منٛز بد اخلاقی ہاے، کھُلہٕ بد اخلاق بنہِ، بے حیٲیی منٛز سپدِ ارتکاب، تٔمِس کیٛاہ؟ یہِ چھُ وۄنۍ یِہنٛدِ خٲطرٕ نصیحت، یہِ چھُ سانہِ خٲطرٕ تہِ نصیحت، سانٮ۪ن ماجن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، کورٮ۪ن ہٕنٛدِ خٲطرٕ نصیحت پروردگار کران۔ وٕچھِو کیٛاہ وَنہٕ تَمہِ ساتہٕ۔ مےٚ کیٛازِ کوٚر یہِ موضوع بیٚیہِ، یعنی بیٚیہِ ہن پکنووُم برونٛٹھ؟ پٔتمہِ جمعہ چھُنہٕ سُہ موضوع واریاہن برداشت گوٚمُت، اتھ بے حیٲیی پٮ۪ٹھ وعظ پرُن واریاہن چھُنہٕ گوٚمُت برداشتٕے سُہ۔ أمۍ کیٛازِ پوٚر بے حیٲیی پٮ۪ٹھ؟ مگر وٕچھِو پروردگارن کیٛاہ ووٚن ازواج مطہراتن، یِمن وننہٕ آو امہات المومنین، یِم چھِ مومنن ہٕنٛز ماجہِ۔ تِمن کیٛاہ ووٚن پروردگارن؟ ہرگاہ تۄہہِ بد اخلٲقی اندر ارتکاب سپدیوٕ، بد اخلٲقی ہٲوٕ، تیٚلہِ کیٛاہ؟ یضاعف لها العذاب ضعفین۔ پروردگار چھُکھ فرماوان، دۄگنہٕ دِمو عذاب، اے ازواج مطہراتو۔ اگر بد اخلٲقی ہٲوٕ، نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدیو گرٕ واجنیو، اگر بد اخلاق بنیو، ظٲہری بے حیا بنیو، کھُلہٕ بے حیٲیی ہٲوٕ، تیٚلہِ بوٗزِو رۄبہٕ سٕنٛدِ طرفہٕ، یضاعف لها العذاب ضعفین، بہٕ دِمو دۄگنہٕ عذاب تیٚلہِ۔ وکان ذلک علی اللہ یسیرا۔ یہِ چھُ اللہ تبارک و تعالیٰ پٮ۪ٹھ صحیح سہل، سہل دۄگنہٕ عذاب کرُن کٲنٛسہِ۔ یِمن آو سُہ تہِ ڈانٛٹھ ڈپٹ کرنہٕ، یۄس بے حیٲیی ہاے۔ أزکِس مُسلمانس گژھِ یِہوے، گژھٮ۪س نہٕ برداشت یہِ بے حیٲیی پٮ۪ٹھ وعظ پرُن۔ یہِ چھُ بے حیا اِنسان۔ آز دَپہِ اکھ ہے، اَتھ پٮ۪ٹھ مہٕ پٔرِوٕے، گوٚو بے حیٲیی ژھٕنِو ترٛٲیِتھ۔ یہِ موضوع ترٛٲیِو، شرکُک تہِ مہٕ ؤنِو کِہیٖنۍ، سوٗد خٲری ہُنٛد مہٕ ؤنِو کِہیٖنۍ، رُشوتُک تہِ مہٕ ؤنِو کِہیٖنۍ، شرابُک تہِ مہٕ ؤنِو کِہیٖنۍ، بے نمٲزیَس مُتعلِق تہِ مہٕ ؤنِو کِہیٖنۍ۔ پتہٕ کیٛاہ روٗد تَتہِ؟ پتہٕ کیٛاہ روٗد پتھ کُن؟ اسلام ووت تہِ غریٖبٕے، نیرِ تہِ وارٕ کارٕ غریٖبٕے۔ یہِ چھُ مُسلمانن ہُنٛد خصلت، مُسلمانن ہُنٛد پنُن طور طریٖقہٕ۔ اوے کیٛازِ آو زوال؟ مُسلمان کیٛازِ آیہِ زوالس اندر ہٮ۪نہٕ؟ بوٗزِو کیٛاہ چھُ کران پروردگار بیان یِمن ازواج مطہراتن۔ سانہِ خٲطرٕ چھُ یہِ نصیحت، سانہِ خٲطرٕ چھُ یہِ سبق، سانٮ۪ن مالٮ۪ن ماجن ہٕنٛدِ خٲطرٕ، سانٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ، سانٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ نصیحت۔ سورہ احزاب، مےٚ چھُنہٕ تگان تشریح کرٕنۍ، تُہۍ پٔرۍزیو یہِ سورہ احزابٕکۍ الفاظ، یِم آیات مبارکہ، تشریح کیٛاہ چھِ، کیٛاہ چھُ ونان پروردگار۔ امہِ پتہٕ فرماوان، وَمَن يَقْنُتْ مِنْكُنَّ لِلَّهِ وَرَسُولِهِ وَتَعْمَلْ صَالِحًا نُؤْتِهَا أَجْرَهَا مَرَّتَيْنِ۔ یۄس اکھا تۄہہِ منٛز اللہ تبارک و تعالیٰ سُنٛد فرمان بردار بنہِ، محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان بردٲری کرِ، وتعمل صالحا، بیٚیہِ کرِ نیک عمل، صالح عمل، سۄے عمل یۄس ہٲیِتھ تہٕ بٲیِتھ گوٚو کائناتس اندر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پانے چھنہٕ عمل کرٕنۍ، طریٖقہٕ چھُ وٕچھُن۔ محمد عربی صلی اللہ تعالیٰ علیہ وسلم کِتھ کٔنۍ ہیٚچھنٲیِکھ عمل کرٕنۍ۔ تعمل صالحا نؤتها أجرها مرتين۔ فرماوان تِمن تہِ دِمہٕ بہٕ دۄگنہٕ اجر۔ اے ازواج مطہراتو، یۄس تۄہہِ منٛز فرمان بردٲری کرِ پروردگار سٕنٛز، فرمان بردٲری کرِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، بیٚیہِ کرِ نیک کٲم، نیک عمل کرِ، اور تِمن ہسا دِمہٕ بہٕ دۄگنہٕ اجر، ڈبل اجر دِمکھ۔ اور امہِ پتہٕ فرماوُن، وَأَعْتَدْنَا لَهَا رِزْقًا كَرِيمًا۔ اور یِہنٛدِ خٲطرٕ چھُ مےٚ تھوٚمُت بہتریٖن رِزق تیار کٔرِتھ۔ بہتریٖن رِزق چھُ یِہنٛدِ خٲطرٕ تیار کٔرِتھ جنتس اندر۔ سُہ کیُتھ آسہِ سُہ میوٕ؟ سُہ کیُتھ آسہِ سُہ رِزق جنتس اندر؟ تُہۍ چھِ نٮ۪ماز چھِ أسۍ پران۔ اگر نٮ۪مازِ اندر کانٛہہ کرِ بد حرکت، پتھ تہِ نیرِ، برونٛٹھ تہِ نیرِ، دٔچھُن پکہِ، کھووُر پکہِ، نٮ۪ماز یی سا؟ یہِ کرِ، یعنی ہورٕ یورٕ کرِ، نٮ۪ماز ما یِیَس؟ نہ، اتہِ چھُ روزُن تِتھے کٔنۍ، یِتھ کٔنۍ ہیٚچھنٲے محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ دپان اکہِ ساتہٕ چھِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم نٮ۪ماز پرناوان، نٮ۪ماز چھُ پرناوان، پٔتۍ کِنۍ چھِ اصحاب کرام، صفن اندر چھِ اصحاب، پنٕنۍ یار چھِ، پنٕنۍ دوست چھِ اصحاب کرام نٮ۪ماز پران۔ وۄنۍ کینٛہہ قدم کٔڑۍ برونٛٹھ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، برونٛٹھ کُن درٛاے نٮ۪ماز پران پران، برونٛٹھ کُن کٔڑِکھ کینٛہہ قدم اور تھپھ دِژٕکھ کتھ تام چیٖزس۔ ییٚلہِ نٮ۪ماز سپدٲوٕکھ، ییٚلہِ نٮ۪ماز سپدے، امہِ پتہٕ کوٚر عرض صحابہٕ صٲبو، پننیو یارو، پننیو دوستو، برونٛٹھ پہن بیٚیہِ دِژوٕ یِتھ کٔنۍ کتھ تام تھپھ۔ دوٚپُکھ، ہے میانیو صحابو، میانیو یارو، میانہِ چشمانہِ مبارک کھوجہِ پروردگارن، مےٚ ہوو نٮ۪مازِ اندر پروردگارن جنت۔ ییٚلہِ مےٚ جنتس کُن نظر پیٚیہِ، مےٚ وُچھ دچھ، دچھ ترٛۄنٛگا وُچھُم۔ مےٚ ہسا آیہِ أتھۍ دچھ ترٛۄنٛگِس تھپھ دِنۍ، مگر یہِ آو نہٕ اتھس منٛز۔ نٮ۪مازِ منٛز ہوو پروردگارن محمد عربی صلی اللہ تعالیٰ علیہ وسلم از جنتُک میوٕ۔ مےٚ آو ہٮ۪ژاے اتھ تھپھ دِنۍ، مگر یہِ آو نہٕ اتھس منٛز یہِ دچھ ترٛۄنٛگ۔ اگر میٲنِس دستِ مبارکس اندر دچھ ترٛۄنٛگ آیاو، میانٮ۪ن اُمتین پوشہِ یِہوے دچھ ترٛۄنٛگ قیامت کِس صُبحس تام۔ یہِ اوس جنتُک میوٕ۔ یِم تہِ میٲنۍ اُمتی آسن، قیامت کِس صُبحس تام، توٚتام پوشہِ ہے اکھ دچھ ترٛۄنٛگ۔ تِمن اوس یقیٖن، تِمن اوس ایٖمان، تِمن اوس بھروسہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمانس پٮ۪ٹھ۔ تِم ٲسۍ یژھان ٲخرتُک دۄہ، تِم ٲسۍ پسند کران پروردگار، تِم ٲسۍ پسند کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تِہُنٛد فرمان ٲسۍ پسند تِم۔ تِمن اوس یقیٖن اتھ فرمانس پٮ۪ٹھ۔ اسہِ پٮ۪ٹھ چھُ یقیٖن، اسہِ پٮ۪ٹھ چھُ سُہ ایٖمان۔ أسۍ دَپان، ہے، سُہ کَتہِ گوٚو جنت جاوید؟ سُہ گوٚو روبا دابا۔ ییٚمۍ اَتہِ شٲہی کٔر، تٔمِس گوٚو سُہ جنت۔ ییٚمِس سۭتۍ، یعنی عذاب آو، ییٚمِس دُنیاہَس اندر سختی آیہِ، تٔمِس گوٚو یہِ جہنم۔ یہِ چھُ یِتُے مُسلمان سبق۔ مگر قرآن چھُ حقٕچ کِتاب، رۄبہٕ سٕنٛز کِتاب، لاجواب کِتاب۔ أتھۍ اندر چھُ درس سانہِ خٲطرٕ، اسہِ خٲطرٕ نصیحت۔ مگر ییٚلہِ أسۍ پرو، ییٚلہِ أسۍ غور و تدبر کرو، پنٕنۍ زندگی بدلاوو، تِتھے کٔنۍ پکو، یِتھ کٔنۍ یعنی حکم کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ یِمن آو وننہٕ، بہٕ دِمو دۄگنہٕ اجر، دۄگنہٕ دِمو اجر، وَأَعْتَدْنَا لَهَا رِزْقًا كَرِيمًا، اور یِہنٛدِ خٲطرٕ چھُ بہتریٖن رزق آمُت تیار تھاونہٕ۔ امہِ پتہٕ فرماوُن، يَا نِسَاءَ النَّبِيِّ، اے نبی محترم صلی اللہ تعالیٰ علیہ وسلم گھر واجنیو، ازواج مطہراتو، لَسْتُنَّ كَأَحَدٍ مِنَ النِّسَاءِ، تُہۍ نہ چھو عام خواتیٖنن ہِش، یِتھ کٔنۍ عام خواتیٖن چھِ، تُہۍ چھو نہٕ تِژھٕ، تُہۍ چھو الگ، تُہُنٛد تھزر چھُ الگ، تُہُنٛد بجر چھُ الگ۔ یہِ چھُ پروردگار فرماوان ازواج مطہراتن۔ تُہۍ نہ چھو تِم، تُہۍ چھو نہٕ عام خواتیٖن کینٛہہ، تُہۍ چھو امہات المؤمنین، مومنن ہٕنٛز ماجہِ۔ فرماوان چھُ پروردگار، اے نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدیو گھر واجنیو، لَسْتُنَّ كَأَحَدٍ مِنَ النِّسَاءِ، تُہۍ چھو نہٕ عام خواتیٖن کینٛہہ، عام خاتوٗنن ہٕنٛدۍ پٲٹھۍ چھو نہٕ تُہۍ کینٛہہ۔ إِنِ اتَّقَيْتُنَّ، اگر تُہۍ پرہیزگٲری کٔرِو اختیار، اگر تُہۍ پرہیزگٲری کٔرِو اختیار، فَلَا تَخْضَعْنَ بِالْقَوْلِ، یُتھ نہٕ گفتگو کرنہٕ وِزِ، کتھ کرنہٕ وِزِ نرمی حٲصِل ہاوان۔ مطلب کیٛاہ گوٚو؟ گفتگو کرنہٕ وِزِ، کلام کرنہٕ وِزِ ٲسۍزیو نہٕ یعنی نرمی ہاوان۔ فَلَا تَخْضَعْنَ بِالْقَوْلِ، یعنی نرمی سان، نرمی لہجس اندر ٲسۍزیو نہٕ کتھ کران کینٛہہ۔ یہِ کیٛاہ گوٚو؟ ییٚمہِ ساتن، کیٛازِ اللہ تبارک و تعالیٰ ہن چھُ مردٕ سٕنٛدِ کھۄتہٕ الگ بنٲومٕژ خاتوٗن، أمِس چھِنہٕ تِم چیٖز کٔرمٕتۍ عطا، یعنی أمۍ چھِ اللہ تعالیٰ ہن یہِ خاتوٗن تِژھ بنٲومٕژ، یُس یعنی جنسی کشش چھِ سپدان مردس أمِس خاتوٗنہِ کُن۔ فرماوان چھِ، یعنی مفسر کران بیان، أمۍ سُنٛد لہجہٕ چھُ الگ، أمِس چھِ دلکش کتھ، یہِ چھِ دلکش کتھ کران، نرمی کران اور نزاکت سان آسان یہِ کلام کران یہِ خاتوٗن۔ أمۍ سٕنٛز زبانٕے چھِ بدل، أمۍ سُنٛد ہوٚٹُے چھُ بدل، أمۍ سُنٛد کلامٕے چھُ مردٕ سٕنٛدِ کھۄتہٕ الگ۔ ییٚمہِ کلامہٕ سۭتۍ، ییٚمہِ زبٲنۍ سۭتۍ، ییٚمہِ نزاکت سۭتۍ چھُ مردس پانس کُن مٲیِل کران، ییٚمہِ سۭتۍ فتنہٕ چھُ وۄتھان۔ فرماوان چھِ، ییٚمہِ ساتن کٲنٛسہِ مردس سۭتۍ کتھ آسہِ کرٕنۍ خاتوٗن غیر محرمس سۭتۍ، ییٚتہِ نہٕ نرمی ہٲیِو تمہِ ساتہٕ، ییٚتہِ نہٕ نرمی سان کتھ کٔرِو، اسن اسن کتھ کٔرِو، سٮ۪ٹھاہ نزاکت سان کتھ ٲسِو کرٕنۍ۔ خاتوٗنن ہٕنٛدِ خٲطرٕ نصیحت قرآن مجیدس اندر پروردگار کران بیان۔ مگر آز وٕچھِو تُہۍ حال، ییٚلہِ وَتہِ پٮ۪ٹھ خاتوٗن آسان پکان، لڑکی آسان پکان، کمے انداز کتھ، مگر سبق چھُ ہیٚچھناوان عرشہِ وول آگہٕ، ییٚتہِ نہٕ کانٛہہ تہِ نرمی سان کٲنٛسہِ غیر محرمس سۭتۍ کتھ آسہِ کران۔ سۭتۍ فرماوان کیٛازِ؟ فَيَطْمَعَ الَّذِي فِي قَلْبِهِ مَرَضٌ۔ أمِس اِنسانَس آسہِ دِلَس اندر اکھ روگ، اکھ مرض اکھ، وَقُلْنَ قَوْلًا مَعْرُوفًا۔ اور أمِس آسہِ روگ، ییٚلہِ تُہۍ یعنی کتھ کٔرِو کِتھ کٔنۍ، سٮ۪ٹھاہ سنگیٖن آیہِ کٔرِو کتھ، مگر أمِس روزِ نہٕ یہِ دِلس اندر روگ کینٛہہ، أمِس روزِ نہٕ یہِ دِلس اندر خیال کینٛہہ، أمِس وۄتھِ بُرٕ خیال پتہٕ کینٛہہ۔ نہ چھُ کتھ کران مٲیِل أمِس، خاتوٗن چھُ کران پننیو لہجہٕ سۭتۍ، پننیو کلامو سۭتۍ مردس پانس کُن مٲیِل، اور أمِس آو نہٕ امہِ طریٖقہٕ اجازت دِنہٕ کتھ کرنہٕ۔ سٮ۪ٹھاہ یعنی تیز مزاجس منٛز ٲسۍ کتھ کران، مگر سۭتۍ آسان قُلْنَ قَوْلًا مَعْرُوفًا، کتھ ٲسۍ کران باقاعدٕ، یعنی حقٕچ کتھ ٲسۍ ونان، اپُز چھُنہٕ ونُن، لٮ۪کہٕ چھنہٕ کرنہِ، کتھ چھِ ونان مگر لہجہٕ چھُ بدلاوُن، نرمی سان چھِنہٕ کتھ کرٕنۍ مردس سۭتۍ۔ نرمی سان ٲسۍزیو نہٕ کتھ کران مردس سۭتۍ، کیازِ امہِ سۭتۍ سپدِ فتنہٕ گژھِ کھڑا۔ امہِ پتہٕ چھُ فرماوان، اے ازواج مطہراتو، وَقَرْنَ فِي بُيُوتِكُنَّ، وَقَرْنَ فِي بُيُوتِكُنَّ، بیٚیہِ ٲسۍزیو اکثر پننٮ۪نٕے گرن اندر قرار کران۔ وقرن فی بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔ یُتھ نہٕ پرٛانٮ۪ن جٲہِلن ہٕنٛدۍ پٲٹھۍ ٲسِو نیران۔ یعنی پرٛٲنۍ جٲہِل، ییٚمہِ ساتہٕ جٲہِلیتُک زمانہٕ اوس، تَمہِ ساتہٕ آسہٕ خاتوٗن نیران بناوٕ سِنگار کٔرِتھ، سٮ۪ٹھاہ، یعنی سُہ لباس لٲگِتھ، ییٚمہِ سۭتۍ مردس ٲسۍ پانس کُن مٲیِل کران۔ فرماوان چھکھ، یہِ نہٕ بلا ضروٗرت، یعنی کُنہِ ساتہٕ ییٚلہِ نٮ۪بر ٲسِو نیران، بناوٕ سِنگار ٲسۍزیو نہٕ کران کینٛہہ، یِتھ کٔنۍ پرٛٲنۍ جٲہِل ٲسۍ کران بناوٕ سِنگار۔ یِم ٲسۍ نیران تِتھی پلو لٲگِتھ، تِمن اوس آسان تیُتھُے رخت لٲگِتھ، ییٚمہِ سۭتۍ یِم پنُن مردس ٲسۍ پانس کُن مٲیِل کران۔ فرماوان چھُکھ، یہِ نہٕ نٮ۪بر ٲسِو نیران بناوٕ سِنگار کٔرِتھ۔ امہِ پتہٕ چھُکھ فرماوان، وأقمن الصلاة، بیٚیہِ ٲسۍزیو نماز کران ادا۔ اے ازواج مطہراتو، نماز کٔرۍزیو ادا۔ وآتین الزکاة، بیٚیہِ ٲسۍزیو زکوٰۃ کران عطا۔ وأطعن اللہ ورسولہ، بیٚیہِ کٔرۍزیو اطاعت پروردگار سٕنٛز، بیٚیہِ کٔرۍزیو اطاعت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت۔ اے نبی اکرم صلی اللہ تعالیٰ علیہ وسلم گھر والیو، اللہ تبارک و تعالیٰ چھُ یی یژھان کہِ تۄہہِ نِش ہر کُنہِ قٕسمٕچ گندگی دوٗر کرٕنۍ، اور سُہ کرِ تۄہہِ خوٗب پاک و صاف۔ امہِ پتہٕ فرمان، وقرن واذکرن ما یتلیٰ فی بیوتکن من آیات اللہ۔ اے ازواج مطہراتو، یِم تُہنٛدٮ۪ن گرن اندر میانہِ آیات آسن یِوان پرنہٕ، تلاوت کرنہٕ، امیُک ٲسۍزیو تذکیر کران، اَمِچ ٲسۍزیو ذِکر کران۔ والحکمۃ، بیٚیہِ حکمت، احادیث مبارک آسن یِوان پرنہٕ۔ ان اللہ کان لطیفا خبیرا۔ اور فرماوان چھُکھ، یِم ٲسۍزیو، اَمِچ ذِکر ٲسۍزیو کران، یِم احادیث مبارک ٲسۍزیو پران، ییٚمِکۍ تذکیر ٲسۍزیو کران، یِم تُہنٛدِس گرس اندر آسن آیات مبارکہ یِوان تلاوت کرنہٕ، یِمن ٲسۍزیو تذکیر کران، ذِکر ٲسۍزیو کران، احادیث مبارک ٲسۍزیو پران، کیازِ اللہ تبارک و تعالیٰ چھُ لطیف تہِ خبردار، باریک بین تہٕ خبردار۔ اللہ تبارک تعالیٰ چھُ ہر کُنہِ ذرس ذرس کُن نظر۔ لطیف، یعنی لطیف، ذرس ذرس کُن چھےٚ نظر۔ یہِ چھُ پروردگار یِمن سبق پران، یِمن نصیحت کران، ازواج مطہراتن۔ یِہوٚے سبق چھُ سانٮ۪ن ماجن ہٕنٛدِ خٲطرٕ، سانٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، سانٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ۔ ییٚلہِ یِمے کردار ہاوو مُسلمان، تیٚلہِ چھُ أمِس اجر عظیم پروردگار تھاوان تیار کٔرِتھ۔ اور امہِ پتہٕ چھُ سبق، امہِ پتہٕ بیٚیِس آیتِ مبارکس اندر، امہِ رکوع پتہٕ یِمن خواتیٖنن ہٕنٛدِ خٲطرٕ، مردٕ سٕنٛدِ خٲطرٕ تہِ، خاتوٗنن ہٕنٛدِ خٲطرٕ تہِ، کٔمِس خاتوٗنہِ کٕم اوصاف آسن، مردس کٕم اوصاف آسن، لاسٹس فرماوان، تِہنٛدِ خٲطرٕ چھُ پروردگارن تھوٚومُت مغفرت تہٕ بیٚیہِ اجر عظیمُک وعدٕ۔ بہرحال، وقت گوٚو ژیر، از وقت چھُنہٕ دِوان برونٛٹھ پکنٕچ اجازت کینٛہہ۔ اللہ تبارک و تعالیٰ ہس منٛگو، اے سانہِ پروردگار، اسہِ دِ قرآن سمجھنُک توفیق، اسہِ دِ حدیث سمجھنُک توفیق، اسہِ دِ اتھ پٮ۪ٹھ عمل کرنُک توفیق، اسہِ ہاو اسلامُک بہار، اسہِ ہاو اسلامُک بہار، اسہِ دِ نماز پرنُک توفیق، اسہِ دِ نماز پرنُک توفیق، سٲنِس ایٖمانس کر رٲچھ، اے سانہِ پروردگار، سٲنِس ایٖمانس کر رٲچھ، سٲنِس ایٖمانس کر رٲچھ تہٕ راوَٹھ۔ اے سانہِ پروردگار، تمام مُسلمانن کر پنٕنۍ حفاظت۔ ژٕے چھُکھ حفاظت کرن وول، ژٕے چھُکھ پننِس سایس تل رٹن وول۔ اے سانہِ پروردگار، سٲنِس ایٖمانس تہِ کٔرۍ زِ رٲچھ، سٲنِس دیٖنس کٔرۍ زِ رٲچھ۔ اے سانہِ پروردگار، دیٖن کرتن غٲلب۔ اے سانہِ پروردگار، اسہِ ہاو اسلامُک بہار، اسہِ ہاو آزٲدی ہُنٛد بہار۔ اے سانہِ پروردگار، اسہِ دِ ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اے سانہِ پروردگار، یِم وُنیُک تام ییٚمہِ دُنیا درٛایہِ، تِم کرُکھ مغفوٗر مرحوٗم۔ ہر کانٛہہ سختی چھکھ سۄ کرُکھ دوٗر، ہر کانٛہہ سختی چھکھ سۄ کرُکھ دوٗر۔ یِم پٔتمِس ہفتس منٛز گُزرے، پروردگارا، تِمن کر مغفرت، تِمن کر جنت الفردوس نصیب، تِمن کر جنت الفردوس نصیب۔ اے سانہِ پروردگار، تِمن کر جنت الفردوس نصیب۔ اے سانہِ پروردگار، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عٲبن کر پردٕ پوشی، سانٮ۪ن عٲبن کر پردٕ پوشی۔ اے سانہِ پروردگار، سانٮ۪ن عٲبن کر پردٕ پوشی۔ اے سانہِ پروردگار، تمام بیمارن سوز شفا، یِم گرن اندر بیمار تِمن سوز شفا، یِم ہسپتال اندر بیمار تِمن سوز شفا۔ آمین یا رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بارک اللہ لنا ولکم فی القرآن العظیم۔